بیٹے، ہاں بیٹا، اَمہِ پَتہٕ کَرَن بہٕ بیٛاکھ کوسچن تۄہہِ سۭتۍ ڈِسکس، یعنی بیٹا یُس زَن کوسچن نمبر 3 چھُ۔ کوسچن نمبر 3 برٛونٛہہ وَنہٕ بہٕ تۄہہِ بیٹا بیٚیہِ گۄڈٕ بیٛاکھ کَتھ، یعنی یۄس زَن بیٹا تۄہہِ ضروٗری چھِ بوزٕنۍ۔ ہاں بیٹا، یِم تہِ مےٚ فارمولا یَتھ منٛز وَنہِ تۄہہِ، یعنی وٕنیُک تام پٔرۍ تۄہہِ مین زٕ سالِڈ، اَکھ پوٚر تۄہہِ بیٹا کیوٗبایڈ، یعنی بیٹا اَکھ پوٚر تۄہہِ کیوٗبایڈ تہٕ بیٚیہِ پوٚر تۄہہِ بیٹا کیوٗب۔ یِم تہِ کیوٗبایڈ تہٕ کیوٗبَس پٮ۪ٹھ مےٚ تۄہہِ بیٹا فارمولا پَرنایہِ، یعنی چاہے تۄہہِ یِہُنٛد بیٹا سرفیس ایریا کوٚر ڈِٹرماین، یا بیٹا لیٹرل سرفیس ایریا، یا بیٹا وولیوم، یعنی یِم تہِ مےٚ فارمولا یِمن مُتعلق تۄہہِ سۭتۍ ڈِسکس کَرِ، بیٹا گۄڈٕ چھِ تِم فارمولا یعنی تۄہہِ یاد تھاونہِ، تہٕ تُہۍ ہیٚکِو یہِ ایٚگزرسایز یۄس زَن چھِ بیٹا، یعنی یہِ ہیٚکوُن تُہۍ بیٹا ایٖزِلی تیٚلہِ سالو کٔرِتھ۔ اگر نہٕ بیٹا فارمولا یاد روزِ، یعنی تیٚلہِ گژھِ تۄہہِ بیٹا تیٚلی تۄہہِ کوسچنن منٛز ڈِفکَلٹی۔ تۄہہِ چھِ بیٹا فارمولا یاد کرنہِ، یُس تہِ مےٚ یَتھ منٛز اِنٹرٛوڈکشن پارٹ فٔسٹ تہٕ سیکنڈ دیُت، تَتھ منٛز چھِ مےٚ بیٹا کیوٗبایڈ تہٕ کیوٗب تۄہہِ سۭتۍ ڈِسکس کوٚرمُت، یعنی یِمن ہُنٛد سرفیس ایریا، یِمن ہُنٛد لیٹرل سرفیس ایریا، یِمن ہُنٛد وولیوم، یعنی یہِ کِتھ پٲٹھۍ چھِ أسۍ ڈِٹرماین کران۔ تِم فارمولا تھٲیِو تُہۍ بیٹا یاد۔ بس، یہِ چیپٹر چھُ صرف فارمولاین پٮ۪ٹھ، یعنی یَتھ منٛز اَمہِ ورٲے چھِ اَسہِ کینٛہہ سالِڈٕس بیٹا پَرٕنۍ، یَتھ منٛز اَسہِ پَرُن چھُ سِلینڈر چھُ پَرُن، یا کوٗن چھُ پَرُن، سفیر چھُ پَرُن، ہیمِسفیر چھُ پَرُن۔ ییٚمہِ ساتہٕ تُہۍ بیٹا کلاس 10تھس منٛز وارٕ کارٕ گٔژھِو، تَتہِ تہِ چھُ تۄہہِ پَرُن بیٛاکھ چیپٹر سرفیس ایریاز، یعنی تَتھ منٛز تہِ چھِ تۄہہِ یِمَے سالِڈ پَرٕنۍ، تَتہِ تہِ چھُ پَرٕنۍ تۄہہِ کیوٗبایڈ، کیوٗب، تَتہِ چھُ اَکوے سالِڈ تۄہہِ علاوٕ، یعنی سُہ چھُ بیٹا فرسٹم آف کوٗن۔ ہاں بیٹا، بہٕ یِمہٕ کوسچنس پٮ۪ٹھ۔ کوسچن کیٛاہ چھُ وَنان؟ کوسچن چھُ بیٹا وَنان، the floor of a rectangular hall has a perimeter 250 meter۔ یعنی بیٹا، اکھ ریکٹینگولر ہال چھُ، یُس زن تَمہِ کہِ فلورُک پیریمیٹر چھُ۔ ہاں بیٹا، یعنی یہِ نیوٗ مےٚ اَمیُک فلور۔ ہاں، یُس زن یہِ پیریمیٹر چھُ، پیریمیٹر چھُ تۄہہِ بیٹا گِوٕن، یعنی یُس زن یہِ پیریمیٹر آف فلور چھُ، یہِ کوٗتاہ چھُ بیٹا تۄہہِ گِوٕن؟ یعنی یُس زن پیریمیٹر آف فلور چھُ بیٹا، یہِ چھُ تۄہہِ بیٹا گِوٕن، یہِ کوٗتاہ چھُ گِوٕن؟ 250 میٖٹر۔ ہاں بیٹا، یُس زن یہِ فلور چھُ، it is in the shape of rectangle۔ کیازِ کوسچنسٕے منٛز چھُ یہِ وَنان the floor of a rectangular hall، یعنی یُس زن یہِ فلور چھُ، it is in the shape of rectangle۔ ہاں بیٹا، تۄہہِ چھِ پَیی، ییٚمہِ ساتہٕ یہِ ریکٹینگلٕچ شیپ منٛز چھُ، یُس زن تَمیُک پیریمیٹر چھُ بیٹا آسان، that is equal to 2 into L plus B equals to 250۔ حالانکہ بیٹا، مےٚ پٔر وٕنۍ أڑۍ ہن کوسچنس، یعنی بہٕ کرن یہِ ہن گۄڈٕ بیٹا سمپلفاے، یا اَمہِ پتہٕ وٕچھو أسۍ کیٛاہ چھِ وَنان question. If the cost of painting the four walls at the rate of Rs 10 per meter square is 15,000, find the height of the hall۔ ہاں بیٹا، یُس زن یہِ ہال چھُ، یعنی یُس زن یہِ بیٹا یہِ ہال چھُ، یہِ چھُ دپان تۄہہِ کوسچن، دپان چھُ یِم زن اَمِکۍ فور والٕز چھِ۔ ہاں بیٹا، یِتھ پٲٹھۍ تُہۍ گرِ چھِو روٗم پنُن وٕچھان، تُہۍ نِیِو تَمِکۍ، یعنی بیٹا فور والٕز نِیِو تُہۍ، یعنی ٹاپ تہٕ باٹمہٕ ورٲے۔ یہِ چھُ دپان، دپان چھُ یُس زن یِمن فور والٕز یِم زن چھِ بیٹا، یعنی یہِ چھُ دپان پینٹنگ کرنس چھِ یِمن لگان کۭژاہ رۄپیہِ؟ یعنی بیٹا 15,000 رۄپیہِ۔ یعنی کوٗتاہ بیٹا؟ 15,000 رۄپیہِ۔ مگر اورے دپان أکِس میٖٹر سُکیرس کوٗتاہ چھُ لگان؟ یعنی أکِس میٖٹر سُکیرس چھُ لگان بیٹا پینٹ کرنس 10 رۄپیہِ۔ یعنی یۄس زن ریٹ چھِ بیٹا، یعنی أکِس میٖٹر سُکیرس چھِ لگان بیٹا 10 رۄپیہِ۔ مگر ژورن والزن کوٗتاہ چھُ لگان؟ ژورن والزن چھُ بیٹا لگان 15,000 رۄپیہِ۔ مےٚ چھُ کران کوسچن، ڈِٹرماین it's height. ہاں بیٹا، ییٚتہِ چھَنہٕ نہ لینگتھ گِوٕن نہ برٛیڈتھ گِوٕن، صرف چھُ مےٚ کران یہِ یُتُے کوسچن، دپان ژٕ کر سا ڈِٹرماین یُس زن یہِ ہال چھُ، یعنی بیٹا یُس زن in the shape of cuboid چھُ، we have to find its height۔ ہاں بیٹا، یُس زن گۄڈٕنیُکُے چیٖز چھُ تۄہہِ ییٚتٮ۪ن گِوٕن، سُہ چھُ تۄہہِ بیٹا یُس زن اَمہِ ریکٹینگلُک، اینگولرُک فلور چھُ، that is in the shape of rectangle، یعنی یہِ چھُ ریکٹینگل چہِ شیپہِ منٛز، یُس زن تَمیُک پیریمیٹر چھُ، سُہ چھُ 250 میٖٹر۔ حالانکہ تُہۍ ؤنِو بیٹا، ییٚتٮ۪ن کَتہِ اوٚنُتھ ژےٚ سا 2 into L plus B؟ حالانکہ اگر تُہۍ بیٹا وٕچھِو، تۄہہِ چھُ کلاس 8تھس منٛز تہِ پوٚرمُت، یۄس زن ریکٹینگل چھِ آسان۔ ریکٹینگلُک یُس زن پیریمیٹر چھُ بیٹا آسان، that is equal to 2 into L plus B۔ یعنی اکھ چھُ بیٹا مےٚ پیریمیٹر گِوٕن، بیٚیہِ چھِ أسۍ ییٚمہِ فارمولا سۭتۍ چھِ أسۍ بیٹا کڑان کیٛاہ؟ یعنی پیریمیٹر چھِ أسۍ بیٹا امہِ فارمولا سۭتۍ أسۍ ڈِٹرماین کران۔ ہاں بیٹا، ییٚتٮ۪ن ہٮ۪کہٕ بہٕ یِتھ پٲٹھۍ تہِ لیکھِتھ یہِ، یعنی L plus B یُس زن چھُ، L معنی گٔے بیٹا لینگتھ، B معنی گٔے بیٹا برٛیڈتھ، اِکوَلز ٹُو 250 اپان کیٛاہ لیکھٕ بہٕ بیٹا 2، یعنی یہِ 2 گژھِ ٹرانسفر ٹُو RHS، یہِ گژھِ بیٹا ڈِوایڈ۔ ییٚمہِ ساتہٕ بہٕ یہِ بیٹا سمپلِفاے کرن، 2 1s are 2، 2 2s are 4، 2 5s are 10، یعنی یُس زن لینگتھ پلس برٛیڈتھ چھُ، یعنی بیٹا یُس زن لینگتھ پلس برٛیڈتھ چھُ، that is equal to 125 meter۔ امہِ پتہٕ کیٛاہ کرٕ بہٕ بیٹا؟ Actually we have to find the height of this hall. How we determine the height of this hall? ہاں بیٹا، یعنی یہِ ہایٹ کِتھ پٲٹھۍ کرن بہٕ بیٹا ڈِٹرماین؟ امہِ پتہٕ ونہٕ بہٕ بیٹا تۄہہِ بیٛاکھ چیٖز۔ یہِ چھُ اورے ونان، دپان چھُ یِم زن یِم فور والٕز چھِ، یعنی بیٹا یِم زن فور والٕز چھِ، یِمن چھِ لگان پینٹ کرنس کۭژاہ رۄپیہِ؟ 15,000 رۄپیہِ أکِس۔ یعنی مگر ریٹ کیٛاہ چھِ أکِس میٖٹر سُکیرس؟ یعنی أکِس میٖٹر سُکیرس کیٛاہ چھِ ریٹ؟ 10 رۄپیہِ۔ ہاں بیٹا، معنی گوٚو نا اگر زن 2 میٖٹر سُکیر آسن، تِمن کوٗتاہ لگہِ تیٚلہِ بیٹا؟ یعنی اگر زن 2 میٖٹر سُکیر آسہِ، تیٚلہِ ما لگہِ نا تیٚلہِ 10 اِنٹُو 2، یعنی تِمن لگن RS 10 into 2۔ یِتھے پٲٹھۍ بیٹا اگر 3 میٖٹر سُکیر آسن، تِمن کوٗتاہ لگہِ تیٚلہِ؟ تِمن لگہِ نا تیٚلہِ بیٹا 10 اِنٹُو 3۔ یِتھے پٲٹھۍ بیٹا، یعنی یِم زن یِم فور والٕز چھِ، یہِ چھنہٕ مےٚ بیٹا پَیی، یعنی یِمن فور والزن ہُنٛد ایریا کوٗتاہ چھُ۔ یعنی کیٖپ اِن مایِنٛڈ، یعنی بیٹا مےٚ چھنہٕ پَیی یہِ ایریا آف فور والٕز، یعنی یہِ کوٗتاہ چھُ۔ یعنی اتٮ۪ن کیٛاہ چھُ یہِ ونان؟ یہِ چھُ دپان أکِس میٖٹر سُکیرس اگر 10 رۄپیہِ چھِ لگان پینٹ کرنس، مگر ژورن والزن چھُ اوٚڈے، یعنی it is given that کہِ یُس زن فور والزن چھِ کھسان کاسٹ یہِ پینٹ کرنس، تِم چھِ 15,000 رۄپیہِ، مگر أکِس میٖٹر سُکیرس چھِ بیٹا لگان کۭژاہ رۄپیہِ؟ یعنی 10 رۄپیہِ۔ مےٚ ووٚن تۄہہِ ییٚتٮ۪ن اگر أکِس میٖٹر سُکیرس چھِ لگان بیٹا 10 رۄپیہِ، یعنی 2 میٖٹر سُکیرن کوٗتاہ لگہِ؟ سُہ گوٚو بیٹا 2 اِنٹُو، یعنی 10 اِنٹُو 2۔ سُہ گوٚو نا بیٹا تیٚلہِ اگر بہٕ وٕچھِ ٹوٹل کاسٹ، یعنی total cost, keep in mind، یعنی بیٹا یہِ پوینٹ کٔرِو تُہۍ ییٚتٮ۪ن کلیئر، یعنی یُس زن یہِ ٹوٹل کاسٹ کمن، مگر یِمن فور والزن ہُنٛد یُس زن ٹوٹل کاسٹ بیٹا مےٚ آسہِ، یعنی بیٹا یُس زن، یا ییٚتٮ۪ن ہٮ۪کو یِتھ پٲٹھۍ تہِ لیکھِتھ، total cost of painting the four walls، total cost ییٚتٮ۪ن لیکھِو تُہۍ یہِ ٹوٹل یا cost of painting the four walls یُس زن چھُ، یعنی یُس زن یِمن فور والزن مےٚ بیٹا کاسٹ یِیہِ، یعنی ٹوٹل کاسٹ یُس زن بیٹا چھُ، سُہ ٹوٹل کاسٹ کتھ آسہِ برابر؟ سُہ آسہِ نا بیٹا برابر تیٚلہِ area of four walls, area of four walls into کیٛاہ گٔیَس بیٹا؟ اِنٹُو گٔیَس ریٹ۔ کیٖپ اِن مایِنٛڈ، یعنی اِنٹُو کیٛاہ گٔیَس بیٹا؟ اِنٹُو گٔیَس ریٹ۔ ییٚتٮ۪ن کٔرِو تُہۍ بیٚیہِ تہِ بیٹا کلیئر، یعنی ٹوٹل کاسٹ، یعنی مےٚ ووٚن نا تۄہہِ یُس زن یِمن یہِ ٹوٹل کاسٹ یُس زن چھُ، ٹوٹل کاسٹ، یعنی یِمن ژورن والزن ہُنٛد یُس زن کاسٹ چھُ، یعنی سُہ کتھ آسہِ برابر؟ أسۍ ہٮ۪کو نا بیٹا ؤنِتھ، مےٚ ووٚن تۄہہِ وُنۍ تہِ کتھ، اگر أکِس میٖٹر سُکیرس لگن 10 رۄپیہِ، 2 میٖٹر سُکیرن لگن بیٹا کوٗتاہ؟ 10 اِنٹُو 2۔ 3 میٖٹر سُکیرن کوٗتاہ لگہِ؟ 10 اِنٹُو 3۔ یعنی یِتھے پٲٹھۍ، یعنی یِم زن یِم فور والٕز چھُ، ایریا فور والٕز، یعنی یِمن کوٗتاہ لگہِ؟ اِنٹُو گٔیَس بیٹا ریٹ، یعنی یِمن ہُنٛد ایریا، یِمن ہُنٛد بیٹا کیٛاہ؟ ایریا اِنٹُو کیٛاہ گٔیَس بیٹا؟ اِنٹُو گٔیَس ریٹ، یعنی أکِس میٖٹر سُکیرس کۭژاہ چھِ ریٹ۔ مگر تۄہہِ چھَنہ بیٹا ییٚتٮ۪ن پَیی، یُس زن ٹوٹل کاسٹ چھُ، یہِ اوس نہ مےٚ بیٹا گِوٕن کوٗتاہ، یعنی یِم ہسا ٲسۍ بیٹا کوٗتاہ؟ یعنی یِم ہسا ٲسۍ بیٹا 15,000 رۄپیہِ۔ یعنی بیٹا یُس زن ٹوٹل کاسٹ چھُ، سُہ کوٗتاہ اوس؟ سُہ ہسا اوس 15,000 رۄپیہِ۔ ہاں بیٹا، ییٚتٮ۪ن کٔرِو تُہۍ question, sir, area of four walls کتھ آسہِ برابر؟ ایریا آف فور والٕز معنی گوٚو بیٹا lateral surface area of cuboid۔ کِتھ پٲٹھۍ؟ یعنی ایریا آف فور والٕز، یعنی ییٚمہِ ساتہٕ تُہۍ ٹاپ تہٕ باٹم بیٹا تھوٚد تُلوٕنۍ، اتہِ بچے ایریا آف فور والٕز، یُس زن مےٚ تۄہہِ ووٚنمُت چھُ lateral surface area of cuboid، سُہ چھُ آسان بیٹا برابر 2 into L plus B into H۔ یعنی ییٚتٮ۪ن کیٛاہ کرٕ بہٕ کٲم؟ بہٕ لیکھٕ نا بیٹا ییٚتٮ۪ن 2 اِنٹُو L plus B into یہِ کیٛاہ یِیَس بیٹا؟ اِنٹُو یہِ H، into گٔے ریٹ یۄس زن چھِ، یعنی ریٹ پٔر میٖٹر سُکیر یۄس زن چھِ بیٹا، سۄ کۭژاہ چھِ؟ سۄ ہسا چھِ 10۔ یعنی سُہ اوس نا بیٹا مےٚ کوسچنسٕے منٛز گِوٕن، یعنی یۄس زن ریٹ پٔر میٖٹر سُکیر چھِ، سۄ چھِ 10 رۄپیہِ۔ یعنی مسلہٕ چھُ، اگر ژورن والزن چھِ لگان بیٹا 15,000 رۄپیہِ، مگر اگر أکِس میٖٹر سُکیرس چھِ لگان 10 رۄپیہِ، ژورن والزن چھِ لگان 15,000 رۄپیہِ۔ ییٚتٮ۪ن ؤنِو تُہۍ سا، ژےٚ کیٛاہ لیوٚکھُتھ ٹوٹل کاسٹ is equal to, یعنی سُے گوٚو نا ٹوٹل کاسٹ یِمن of painting the four walls، یعنی یُس زن یِمن ژورن والزن آسہِ ایریا، اِنٹُو کیٛاہ کَرو بیٹا؟ ریٹ۔ سُے گوٚو نا بیٹا یِمَن ژورَن والزَن ہُنٛد ٹوٹل کاسٹ۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کٔرِو تُہۍ کٲم؟ یہِ کَرَن بہٕ بیٹا ییٚتٮ۪ن بیٚیہِ تہِ سِمپلِفاے۔ اَتہِ کیٛاہ کَرٕ بہٕ کٲم؟ اَتہِ کَرٕ بہٕ بیٹا گیٹ یعنی ہایٹ۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ اَمہِ پَتہٕ کَرٕ بہٕ بیٹا کٲم، یعنی یہِ بَنہِ تیٚلہِ بیٹا this implies that 15,000، یہِ تھاوَن بہٕ بیٹا یِتھَے پٲٹھۍ، اِکوَلٕز ٹُو 2 اِنٹُو، مگر اگر تُہۍ بیٹا ییٚتٮ۪ن وٕچھِو L plus B، یہِ کَتھ ترٛاوٕ تۄہہِ برابر بیٹا؟ 125۔ یعنی اَمہِ بدلہٕ کیٛاہ لیکھٕ بہٕ؟ اِنٹُو 125۔ اِنٹُو کیٛاہ یَس بیٹا؟ اِنٹُو کیٛاہ چھَس بیٹا؟ یعنی اِنٹُو گوس H۔ بیٚیہِ بیٹا H into کیٛاہ یہِ ریٹ یۄس زَن چھِ، سۄ چھِ بیٹا 10۔ یعنی 10 رۄپیہِ پٔر میٖٹر سُکیر۔ ییٚتٮ۪ن کٔرِو تُہۍ بیٹا یہِ کنسیپٹ کلیئر۔ یعنی مےٚ کیٛاہ کوٚر اَتٮ۪ن؟ ییٚتٮ۪ن تھٲیِو بیٹا گۄڈٕ تُہۍ دھیان۔ یعنی مےٚ کیٛاہ کوٚر؟ 15,000 گوٚو بیٹا یِتھَے پٲٹھۍ، 2 تہِ لیوٗکھُم بیٹا یِتھَے پٲٹھۍ، L plus B، یعنی یَتھ اگر تُہۍ بیٹا تھٲیِو ناو ییٚتٮ۪ن فٔسٹ، ییٚتٮ۪ن لیکھوس پَتہٕ یوٗزِنٛگ فٔسٹ، اِنٹُو کیٛاہ گژھِ بیٹا؟ اِنٹُو گٔیَس ریٹ۔ ہاں، یعنی ایریا فور والز کَتھ چھُ برابر؟ یہِ گوٚو بیٹا لیٹرل سرفیس ایریا، یعنی ٹاپ تہٕ باٹم وَرٲے، 2 into L plus B into H into کیٛاہ یَس بیٹا؟ اِنٹُو یَس 10۔ سُے گوٚو بیٹا 15,000۔ 2 اِنٹُو 125، یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا یَتھ اِنٹُو کٔرِو، یہِ کوٗتاہ بَنہِ؟ 2 اِنٹُو 5، it is 10، 2 2s are 4، یہِ گوٚو بیٹا 5 اِنٹُو 250 اِنٹُو کیٛاہ یَس بیٹا؟ H into کوٗتاہ یی بیٹا؟ 10۔ سُے گوٚو بیٹا 15,000۔ 15,000 اِکوَلٕز ٹُو، یَتھ کَرو بیٹا بیٚیہِ تہِ اِنٹُو، یعنی ییٚمہِ ساتہٕ تُہۍ وٕچھِو اِنٹُو کٔرِتھ کوٗتاہ بَنہِ؟ 2 5، بیٚیہِ یِنَس بیٹا بیٛاکھ زیٖرو، ییٚمہِ ساتہٕ 10 سۭتۍ یَتھ کَرو بیٹا کیٛاہ؟ یعنی ییٚمہِ ساتہٕ 10 سۭتۍ کَرو بیٹا اَتھ مَلٹِپٕلاے، مَلٹِپٕلاے کٔرِتھ کوٗتاہ بَنہِ؟ 2500 اِنٹُو کیٛاہ یَس بیٹا؟ اِنٹُو یَس H۔ ہاں بیٹا، ییٚتٮ۪ن کَرَن بہٕ یہِ بیٚیہِ تہِ سِمپلِفاے، سُے گوٚو بیٹا 15,000 اَپان یہِ 2500 گژھِ بیٹا ٹرٛانسفر ٹُو LHS۔ ییٚمہِ ساتہٕ یہِ بیٹا LHS منٛز ٹرٛانسفر گژھِ، یہِ گژھِ ییٚتہِ ڈِوایڈ اِنٹُو کیٛاہ یی بیٹا؟ H۔ زٕ زیٖرو تہٕ زٕ زیٖرو کیٛاہ گژھن بیٹا؟ کینسل۔ یَتھ ژھٕنہِ بیٹا بیٚیہِ تہِ کسر 25، یعنی اِنٹُو بیٚیہِ بیٹا 6۔ ییٚمہِ ساتہٕ تُہۍ کٔرِو 25 اِنٹُو 6، سُہ کوٗتاہ بَنہِ؟ 150۔ یعنی بیٹا یۄس زَن ہایٹ چھِ، سۄ کۭژاہ درٛاے اَمہِ ہالٕچ؟ سۄ ہسا چھِ 6 میٖٹر۔ یعنی بیٹا یۄس زَن ہایٹ چھِ اَمہِ والٕچ، یعنی یۄس زَن ہایٹ چھِ اَمہِ ہالٕچ، سۄ کۭژاہ چھِ بیٹا؟ یعنی یۄس زَن ہایٹ آف ہال چھِ بیٹا، یعنی ہایٹ آف ہال یۄس زَن چھِ بیٹا، سۄ ہایٹ کۭژاہ درٛایہِ؟ سۄ ہسا درٛایہِ بیٹا، یعنی ییٚتٮ۪ن ہٮ۪کو لیکھِتھ تہِ، یۄس زَن ہایٹ چھِ، hence height of hall, hence height of hall equals to 6 meter۔ یعنی بیٹا یۄس زَن ہایٹ چھِ اَمہِ ہالٕچ، سۄ کۭژاہ گٔے مےٚ گیٹ؟ سۄ ہسا گٔے مےٚ بیٹا گیٹ کۭژاہ؟ 6 میٖٹر۔ ییٚتٮ۪ن تارٕ بہٕ بیٚیہِ تہِ تۄہہِ کوسچن بیٹا فِکرِ۔ یعنی گۄڈٕنیتھٕے نیوٗ مےٚ پیریمیٖٹر آف فلور، 2 into L plus B۔ حالانکہ بیٹا it is given that it is 250، یعنی بیٹا یہِ چھُ مےٚ گِوٕن، it is given۔ یعنی یُس زَن اَمہِ فلورُک پیریمیٖٹر چھُ، یہِ ہسا چھُ 250، مگر مےٚ چھِ پَیی it is in the shape of rectangle، تَوَے لیوٗکھ مےٚ 2 into L plus B equals to بیٹا 250۔ ییٚتہِ کوٚڑ مےٚ L plus B، یہِ تھوٚوُم یِتھَے پٲٹھۍ، 2 کوٚرُم ٹرٛانسفر، یہِ گوٚو ڈِوایڈ، یہِ بَنیو 125 میٖٹر۔ ییٚتٮ۪ن سَمجھو تُہۍ بیٹا گۄڈٕ کَتھ۔ یہِ چھُ وَنان کہِ یُس زَن فور والزَن چھُ لَگان کاسٹ، تِم چھِ لَگان 15,000 رۄپیہِ۔ ہاں بیٹا، یعنی تہِ کوٗتاہ چھُ لَگان؟ سُہ ہسا چھُ لَگان 15,000 رۄپیہِ۔ مگر أکِس میٖٹر سُکیرَس چھِ لَگان پینٹ کَرنَس کٔژ رۄپیہِ بیٹا؟ 10 رۄپیہِ۔ یعنی بیٹا، أکِس میٖٹر سُکیرَس یُس زَن کاسٹ چھُ لَگان، سُہ چھُ لَگان 10 رۄپیہِ۔ مےٚ کیٛاہ کٔر کٲم؟ مےٚ چھِ پَیی، یعنی کاسٹ، یعنی یُس زَن بیٹا total cost of painting the four walls یُس زَن چھُ، یعنی cost of painting the four walls یُس زَن چھُ، یہِ کَتھ آسہِ برابر؟ یعنی ییٚتٮ۪ن گژھِ نہٕ تۄہہِ بیٹا کنفیوٗجن گژھُن کینٛہہ۔ یعنی اگر أکِس میٖٹر سُکیرَس چھِ بیٹا لَگان 10 رُپیٖز، 10 رۄپیہِ چھِ لَگان، 2 میٖٹر سُکیرَن کوٗتاہ لَگہِ؟ سُہ ہسا لَگہِ 10 اِنٹُو RS بیٹا، RS 10 into 2، سُے گوٚو بیٹا۔ یعنی یُس زَن ٹوٹل کاسٹ چھُ، یعنی یُس زَن یہِ ٹوٹل کاسٹ یِمن ژورن دیوارن بیٹا یُس زَن کاسٹ لَگہِ، سُہ کَتھ آسہِ برابر؟ سُہ آسہِ نا یِمن ژورن والن کوٗتاہ چھُ ایریا، اِنٹُو کیٛاہ کَرس؟ ریٹ۔ ریٹ کۭژاہ چھِ گِوٕن؟ سۄ چھِ بیٹا 10۔ ییٚتٮ۪ن کوٚر مےٚ یہِ بیٹا simplify and we get the required result۔ حالانکہ یہِ چھُ آسان برابر 2 into L plus B into H، area of four walls، یا وَنو لیٹرل سرفیس ایریا، یعنی بیٹا ٹاپ تہٕ باٹمہٕ وَرٲے، اِنٹُو کیٛاہ یَس بیٹا؟ اِنٹُو یَس ریٹ یۄس زَن چھِ، that is 10۔ بیٚیہِ گٔے ییٚتٮ۪ن بیٹا H، یہِ H چھَنہٕ مےٚ بیٹا گِوٕن کینٛہہ، مےٚ لیوٚکھ 2 یِتھَے پٲٹھۍ۔ یہِ 125 ؤنِو تُہۍ سر یہِ کَتہِ آو؟ تِکیٛازِ یُس زَن L plus B چھُ بیٹا، یہِ گوٚو مےٚ گیٹ 125۔ یِہوٚے کوٚرُم بیٹا سِمپلِفاے، یۄس زَن ہایٹ چھِ اَمہِ ہالٕچ، یعنی بیٹا یُس زَن یہِ ریکٹینگوٗلر ہال چھُ، یۄس زَن اَمِچ ہایٹ چھِ بیٹا، سۄ کۭژاہ گٔے مےٚ گیٹ؟ سۄ ہسا گٔے مےٚ گیٹ بیٹا 6 میٖٹر۔ یعنی یۄس زَن ہایٹ آف ہال چھِ، سۄ کۭژاہ گٔے مےٚ بیٹا گیٹ؟ سۄ ہسا گٔے 6 میٖٹر۔